السلام علیکم ڈیئر فرینڈس، آز ونو تۄہہِ بہٕ أکۍ ٹھوٗلٕچ کہانی یُس زن ٹھوٗل پٔتمٮ۪ن کینٛژن دۄہن لگاتار سُرخین منٛز روٗد، تہٕ ؤلِو بوزو آز امہِ ٹھوٗلٕچ کہانی، اتھ پٔتۍ کِنۍ کیاہ کہانی چھِ۔ ایٚکچُؤلی چھِ گژھان کٲم، یہِ چھُ اکھ گام اکھ یتھ ناو چھُ ملمپن پور، یُس زن سوپور پٮ۪ٹھ ہاڈلی 5 کلوٗمیٖٹر دوٗر چھُ، تہٕ یہِ چھُ أکِس بٔڑِس گامس اکھ ایڈجسنٹ وِلیج اکھ یتھ گامس زن ناو چھُ وارپوٗر۔ یہِ گام چھُ بانڈی پورہ روڈس پٮ۪ٹھ واقع۔ اتھ گامس منٛز چھِ آسان ایٚکچُؤلی اکھ مسجد شریٖف تعمیٖر سپدان، تہٕ اتھ سلسلس منٛز چھُ ہر کانٛہہ مسلمان پنٕنۍ کیپیسٹی حِساب، پنٕنۍ وسعت حِساب امہِ مسجد شریٖف کہِ تعمیٖر خٲطرٕ ڈونیٹ کران، تہٕ اتھ سلسلس منٛز چھِ گژھان کٲم، اکھ خاتوٗن اکھ چھِ یِوان، أمِس چوٗنٛکہِ یِژٕے وسعت آسان، یہِ چھُ اکھ ٹھوٗل اکھ ڈونیٹ کران۔ اتھ ٹھوٗلس چھِ امہِ پتہٕ بوٗلۍ سپدان، یِتھُے اتھ بوٗلۍ چھِ گژھان، پرٛٮ۪تھ کانٛہہ خوٲہِش منٛد انسان چھِ امہِ خٲطرٕ بوٗلۍ دِوان، امہِ خٲطرٕ رقم دِنٕچ کوٗشِش کران، تہٕ اتھ منٛز چھِ أسۍ وٕچھان یُس زن یہِ ٹھوٗل چھُ، تُہۍ چھِو زانان زِ یُس یہِ ٹھوٗل چھُ، یہِ چھُ اَمیُک ویلیوٗ چھُ مارکیٹس منٛز 5 رۄپیہِ پٮ۪ٹھ 10 رۄپیہِ تانۍ، مگر یِہوے ٹھوٗل یُتھُے اتھ بوٗلۍ چھِ لگان، یِم خوٲہِش منٛد اتھ بوٗلۍ چھِ دِوان، تہٕ یہِ ٹھوٗل چھُ واتان تقریٖباً 2,60,000 پُلس۔ وۄنۍ چھِ اَمہِ چھِ اَسہِ سوال کھڑا گژھان، اکھ سوال گٔے یہِ چیٖز کہِ یُس اَمیُک اکھ پہلوٗ چھُ، یُس ہٮ۪نہٕ وول چھُ، ہو سکتا ہے سُہ ما آسہِ جذباتن آمُت لایوان، تِکیازِ کہِ تٔمِس أنٛدۍ پٔکۍ ٲسۍ واریاہ لُکھ، تٔمِس لٔج نہٕ یہِ چیٖز پاے کِہیٖنۍ کہِ بہٕ کیاہ چھُس کران، سُہ گوٚو 2,60,000 رۄپیہِ دِتھ، تِکیازِ یہِ چھُنہٕ اکھ لۄکُٹ ایماوُنٛٹ کہِ، یہِ چھُ اکھ ہیوٗج ایماوُنٛٹ اکھ۔ ہو سکتا ہے تٔمِس ما آسہِ یہِ تہِ، تٔمِس سۭتۍ ما آسہِ یہِ تہِ سپدیومُت زِ تٔمِس یِم أنٛدۍ پٔکۍ لُکھ ٲسۍ، تٔمۍ سٕنٛدِ خٲطرٕ بَنیٛاو یہِ وِکارُک مسلہٕ، تہٕ سُہ ہیوٚک نہٕ پتھ ہٹِتھ کِہیٖنۍ تہٕ سُہ گوٚو 2,00,000 رۄپیہِ دِتھ۔ مگر دوٚیمہِ طرفہٕ چھِ وٕچھان أسۍ زِ اتھ چھُ اکھ پازِٹِو پہلوٗ اکھ، سُہ گوٚو یہِ چیٖز زِ وٕنہِ تہِ چھِ سانہِ پِروارِ منٛز، سانہِ کٔشیٖر منٛز یِتھۍ لُکھ موٗجوٗد یِم زَن دیٖنی اِسلام خٲطرٕ، یِم زَن خۄداے سٕنٛدِ خٲطرٕ، خۄداے سٕنٛدِ گَرٕ خٲطرٕ پَنُن سٲلِم کہِ نِچاوَر کَرنہٕ خٲطرٕ تَیار چھِ۔ تِم چھِ وٕنکیٚنَس تہِ حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ سٕنٛز مِثال زِنٛدٕ کَران، تہٕ یِتھٮ۪ن لُکَن پَزِ اَسہِ بہرحال ایٚپرِشیٹ کَرُن۔ تِمَن کیاہ اوس دِلَس منٛز، تِمَن کیاہ ٲس نِیَت، سُہ چھِ تِم زانان، بیٚیہِ چھُ تُہُنٛد رَب العالمیٖن زانان۔ بہرحال ظٲہری دیُت تِمو یہِ چیٖز ثٲبِت کٔرِتھ کہِ وٕنہِ تہِ چھِ کٔشیٖر منٛز نیک لُکھ موٗجوٗد، وٕنہِ تہِ چھِ کٔشیٖر منٛز صالحہ لُکھ موٗجوٗد یِم زَن پَنُن سٲلِم کہِ خۄداے سٕنٛز وَتہِ منٛز نِچاوَر کَرنہٕ خٲطرٕ تَیار چھِ۔ تھینک یوٗ۔